Great and great. Today is a very auspicious day. Important day, of course. ہاں؟ پن، the day of پن۔ ستیہ دیو۔ کیٛاہ وارٕ وارَے تھٲیزِ ٹھیٖک، تھٲیزِ یا ہوٚتنَس تام کیٛاہ بھگوانَس سۭتۍ۔ پَکہِ ؤنِو مےٚ وۄنۍ کیٛاہ؟ وۄنۍ کُس ڈاڈی وَنہِ تہٕ ڈاڈی تہٕ مٔمی وَنہِ؟ ؤنِو ٹھیٖک پٲٹھۍ مولا۔ ؤنِو ٹھیٖک پٲٹھۍ۔ دِیِو، دِیِو مولا۔ رَٹو مولا، گوٚبُر رَٹو۔ پونٛسہٕ تھٲیزِ، پونٛسہٕ مٔمی۔ یہِ کیٛاہ چینج دِژ نا مٔمی، دِژ چینج۔ چینج ہے؟ اب وہ ہے نا، وہ پرس میرا وہ، اس میں۔ اہن سا، برابر، برابر۔ یہِ کیٛاہ مٔمی دِیَس حالَس، پَتہٕ دِیَس۔ رٔٹِو سورُے۔ Pan, this is Pan today. A very important day for Kashmiri Pandits, and it is today 9th September 2016. So, Mummy is giving the money. Money. تھاو سا مولا یَتھ منٛز، تھاو، keep it inside. تھاو سا مولا، تھاو سا اَندر۔ تھاو سا، تھاو سا، تھاو۔ 5، 5، 10، 10 رۄپیہِ دِوی، یہِ کیٛاہ چھُ 1، 1 رۄپَے تھاوان؟ ہاں۔ نہ، ژےٚ آسی نا اَتہِ یَتھ منٛز یہِ۔ یَتھ منٛز آسی نا یہِ۔ یہِ کیٛاہ چھُ بَنومُت آز یہِ؟ یہِ وانٛگُن؟ بُزٕ وانٛگُن۔ This is بُزٕ وانٛگُن۔ Very beautiful, excellent, great and very tasty, exotic. ہاں؟ Exotic, it will be taken after the important پوٗزا۔ اچھا، یہِ بَنووُ تۄہہِ؟ اچھا، بَڑٕ جان بَنووُ۔ چلو، ویری گُڈ، ایٚکسِلَنٹ، گرٛیٹ۔ چلو مولا، کٔرِو شروٗع وۄنۍ، کٔرِو شروٗع۔ ہاں، پَکہِ مولا۔ توتہِ وۄنۍ پَکہِ، کٔرِو شروٗع۔ مولا، دِ مٔمی تہِ۔ تھوڑا سا وات پارٕ، اورَے دِ تھوڑا سا مےٚ۔ کینٛہہ نہ چھُنہٕ پَرواے۔ کینٛہہ چھُنہٕ پَرواے، کر ژھوٚپ، ٹھیٖک چھُ۔ نہ، وۄنۍ ٹھٔہر أکِس مِنٹَس۔ ٹھٔہری، ٹھٔہری، تھاو پونٛسہٕ تہِ ژٕے اَتھ منٛز۔ تھاو مولا۔ پَکہِ ژٕ تھاو باقٕے سورُے۔ کُسٕے وَنہِ وۄنۍ؟ ڈاڈی ژےٚ وَنہِ وۄنۍ مولا۔ بَڑٕ وَنہِ جان پٲٹھۍ۔ وَنہِ مٔمی، چلو روٗزِو وۄنۍ خۄش پٲٹھۍ ییٚتنَس، روٗزِو ٹھیٖک پٲٹھۍ۔ بِہِو ژٕ تہِ مولا۔ بِہِو، آرام، بِہِو ہوٚتنَس، ہوٚتنَس بِہِو پٮ۪ٹھ کَنٮ۪تھ۔ انکُرا۔ بیٚہہ سا مولا۔ پَکہِ، پَکہِ وۄنۍ۔ کیٛاہ؟ شنوارِ، شنوارِ کَرِ وۄنۍ فٹافٹ۔ شنوارِ منٛز ترٛاوِ، وۄتھِ فٹافٹ۔ کینٛہہ چھُنہٕ ترٛاوِ، وۄتھِ وۄنۍ، گژھِ ڈالی ژٕ۔ وۄتھِ ڈالی۔ اوٚنٛگجہِ سۭتۍ، دۄد چھِنہ اوٚنٛگجہِ سۭتۍ ترٛاوَکھ۔ اچھا، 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 پوٗزا کٔرِتھ ترٛاوُن۔ وۄنۍ کیٛاہ مولا، وَنہِ، وَنہِ، بَڑٕ خۄش پٲٹھۍ۔ کَلَس پٮ۪ٹھ تھاوِ یہِ اَکھ سٲڑۍ تھاو مولا، تھاو بیٚیہِ کٲڑۍ سَرَس پٮ۪ٹھ۔ چلو، کر ژٕ وۄنۍ کینٛہہ نہٕ کینٛہہ۔ کینٛہہ چھُنہٕ، یہِ کیٛاہ چھِ آسان بیٛاکھ چھَس۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، ٹھیٖک چھُ۔ کینٛہہ چھُنہٕ پَرواے، وۄنۍ پَکھ، وۄنۍ پَکھ، وۄنۍ پَکہِ وۄنۍ مولا۔ پَکہِ ڈالی۔ وۄنۍ مےٚ مولا۔ وۄنۍ پَکہِ۔ چُپ، چُپ، سایلنس۔ بوٗزِو مولا۔ راز اوس مناوان اکھ یہِ کیٛاہ، پن اوس مناوان۔ راجہِ سٕنٛز فیملی ٲس مناوان۔ فیملی ٲس نا بوزان، راجہِ سٕنٛز فیملی ٲس بوزان۔ اَکہِ یہِ اوس راجہِ اَسہِ واریاہ کران تہٕ یہِ اوس ٹھیٖک راجہِ تہٕ پَتہٕ یَپٲرۍ کُن تُہۍ وٕچھ بہٕ انکُر۔ ممی کُنَتھ۔ وۄنۍ دِ کانٛہہ وَننہٕ کِنہٕ کِہیٖنۍ؟ پَکہِ مولا۔ مےٚ چھِ مٔشتٕے گژھان، مےٚ چھا وۄنۍ نہ، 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 مٔشِتھ گژھی نہٕ، پَکھ ٹھیٖک پٲٹھۍ۔ وۄنۍ چھا مےٚ وَن بی، وَن بی۔ وۄنۍ یہِ کیٛاہ سا یہِ اوس بَناوان تہٕ یہِ ٲس، اَکہِ دۄہ اوس یہِ أمۍ سٕنٛز زَنانہِ اوس یِہوٚے دۄہ مَنومُت۔ تہٕ أمِس راجہِ آو جنٛگل تہٕ دفتر، أمِس اوس گژھُن دفتر کامہِ پٮ۪ٹھ تہٕ أمۍ دوٚپ مےٚ أمِس، "یہِ گوٚو ژیر تہٕ مےٚ دِ کھٮ۪ن۔" أمۍ دوٚپنَس، "نہ، مےٚ چھُ یوٚتام بہٕ یَتھ پیپر کَرٕ تہٕ بہٕ دِمَے ژےٚ پَتہٕ نٔویٖد۔ یَتھ لَگَن وۄنۍ 5 مِنٹ کینٛہہ۔" أمِس آو نہٕ بوزنَے، أمِس اوس تیُتھ اہنکار، یہِ گوٚو تہٕ یہِ کھوٚت اَمہِ بوٗٹہٕ سانٕے اَتھ پَنَس، کٔرٕن لَتہٕ بۄن۔ اچھا، لَتہٕ بۄن کٔرٕن اَتھ پَنَس۔ کٔرٕن اَتھ لَتہٕ۔ کوٚرُن ژھیوٚٹ سورُے۔ آ، کوٚرُن سورُے ژھیوٚٹ تہٕ بھگوان گوٚو کروٗدِتھ سٮ۪ٹھاہ أمِس تہٕ أمِس پٮ۪ٹھ ڈولنَس کپوٗر پَنُن، تہٕ یہِ گوٚو اَمی وقتہٕ کوٚرُکھ یہِ برخاست۔ أمِس دوٚیِم راجن ژھُن یہِ زیٖنِتھ۔ آ، أمِس کھوٚت کیس اَمی وقتہٕ تہٕ کوٚرُکھ یہِ، نیوٗکھ اَمی وقتہٕ۔ جیل نیوٗکھ۔ اَتھ کٔرِتھ جیل۔ تہٕ یہِ گٔے أمِس نیک راسی واسی تہٕ گٔے یِم بِچٲرۍ پٔتھرِس پٮ۪ٹھ جھُگی جھوپڑی منٛز۔ یِمَن چھُنہٕ بِچارٮ۪ن کھٮ۪ن تہِ وۄنۍ کینٛہہ۔ آ، یہِ وَنہِ جھُگی جھوپڑی منٛز آیہِ وَنہِ۔ یِم چھِ سٮ۪ٹھاہ پریشان، أسۍ کیٛاہ کٔشیٖرِ منٛز۔ آ، یِم چھِ سٮ۪ٹھاہ پریشان، یِمَن چھُنہٕ کِہیٖنۍ تہِ۔ نہ چھُ کھٮ۪نہٕ خٲطرٕ، نہ چھُ کیٛاہ خٲطرٕ۔ اچھا، طبیلَس منٛز روٗدۍ یِم پَتہٕ۔ چھِ أمۍ سٕنٛز کٲم، مٲج کٲم وٲم، پَلو وَلو کیٛاہ تھام چَلان، دَپان، "مٲجی، ژےٚ لٔجی تۭر، وَلہٕ بہٕ وَنہٕ چی تۭر۔" مطلب، کوٗر ٲسٕس یہِ۔ آ، لۄکٕٹ کورِ ٲسٕس، چھَنہٕ کورِ پٮ۪ٹھٕے یِوان۔ آ، کورِ پٮ۪ٹھٕے چھُ آسان کَتھ۔ آ، پَتہٕ چھَس وَنان، "مٲجی، ژےٚ لٔجی، وَلہٕ بہٕ گژھے، وۄنۍ چھُے دٕہ نیران، بہٕ اَنَے یِہِنٛدِ تیوٚنٛگُل تہٕ ژٕ کَرَکھ وُشنیر، کانٛگرِ اَنَے تیوٚنٛگُل۔" یہِ گٔے کانٛگٕر ہٮ۪تھ تہٕ أمۍ وُچھ اَتی یِہوٚے دۄہ اَتی بَناوان۔ اَتہِ وُچھُن یِمَن یہِ دۄہ، یِہوٚے دۄہ بَناوان تہٕ یہِ گوٚو یِمَن اور تہٕ أمِس گوٚو اَتہِ دِلَس منٛز سٮ۪ٹھاہ، دوٚپ، "میون مول"، أسۍ نا وَنان، مگر میٛٲنۍ مٲلۍ کوٗتاہ کوٚر، اَسہِ چھُنہٕ وٕنکیٚنَس کھیوٚن کینٛہہ، اَسہِ چھُنہٕ چیوٚن کینٛہہ وٕنکیٚنَس، اَسہِ چھُنہٕ ترٛیش، أسۍ چھِ وٕنکیٚن بیچھان، أسۍ چھِ بِکھٲرۍ بَنیمٕتۍ، أسۍ تہِ ٲسۍ اَکہِ وقتہٕ رازٕ، أسۍ تہِ ٲسۍ سٮ۪ٹھاہ، أسۍ تہِ ٲسۍ أمیٖر، أسۍ تہِ ٲسۍ کینٛہہ کَران۔ أسۍ تہِ ٲسۍ عٲش کَران، ٲسۍ کھٮ۪وان چٮ۪وان، لوٗکَن ٲسۍ دِوان، رنٛگہٕ محل اوس، ہُہ اوس، یہِ اوس، مگر وۄنۍ چھُنہٕ کِہیٖنۍ، وۄنۍ چھِ أسۍ وٕنکیٚنَس أکِس جھونپڑی منٛز۔ پوٚز کَتھ چھِ۔ أمۍ ووٚن یِمَن تیوٚنٛگُل دِتو۔ یہِ مٲلکِن وَنان تیوٚنٛگُل دِتو أمۍ کورِ، یُس راز سٕنٛز کوٗر ٲس، یُس جیلَس منٛز اوس۔ یہِ مٲلکِن ؤژھٕس، دوٚپنَس، "کوٗری، ژٕ بیٚہہ، ژےٚ پیٚیی صبر کَرُن۔" کیٛازِ بہٕ چھَسے پوٗزا کَرٕنۍ۔ آ، أسۍ چھِ وٕنکیٚنَس نٔوِتھ دیٖپ گرس ہٕنٛز یہِ پوٗزا کران۔ اَتھ لگے 10-15 مِنٹ، اَتھ لگاو نٔوِتھ۔ وَلہٕ ژےٚ کوٗت ژےٚ دِمہٕ نٔوِتھ دَہَن، یہِ تہِ گژھِ۔ تہٕ پَتہٕ دِمَے تیوٚنٛگُل تہِ دِمَے پَتہٕ۔ تام ہٮ۪کو نہٕ تیوٚنٛگُل دِتھ۔ پوٚز کَتھ چھِ وَنان۔ یہِ ٲس سونٛچان تہٕ یہِ گٔے أتھۍ سۭتۍ۔ ہُپٲرۍ گوٚو رازَس، رازَس ووٚنُکھ، اَتھ ہسا وۄنۍ ہسا گوٚو واریاہ نہ، سۄنہٕ سُنٛد روٹھ بَنیو نا پَتہٕ۔ نہ، بوزو، یہِ ہسا گوٚو وٕنکیٚنَس۔ یہِ گوٚو، رازَس آو ہُپٲرۍ یِم پَنٕنۍ لٔکھ چھِ سٲری یِم گیٹ کہِ یِمو دوٚپُس، وَلہٕ سا ترٛٲو۔ ژےٚ پٮ۪ٹھ چھُنہٕ کینٛہہ کھوٚتمُت یہِ۔ آز کَرنٲیِو أمِس سۭتۍ چکرٕ ہنا۔ اچھا، چکرٕ نہ کَرُن۔ آز کَرنٲیِو أمِس سۭتۍ چکرٕ ہنا۔ اچھا، اچھا۔ یہِ گوٚو وۄنۍ تہٕ یہِ گوٚو اَپٲری جنٛگلَس، یہِ گوٚو چکرٕ چکرٕ کَران۔ یہِ چھُ پَکان پَکان تہٕ أمِس آو یہِ پَن زنٛگَن والُن۔ اچھا، زنٛگَن آس والُن۔ زنٛگَن آس یہِ پَن۔ یہِ زَن اچھا، یہِ زنٛگ، اچھا، یہِ زنٛگ، اچھا، یُس یہِ پَن چھَکھ ژٕ ہاوان۔ اَتھ آ۔ سَر، اَتھ کیٛاہ؟ یہِ پَن آس زنٛگَن والُن۔ اچھا۔ یہِ آس زنٛگَن والُن۔ أمۍ دوٚپ، "اوہ، اوہ۔" میٛٲنۍ زنان تہِ ٲس کران برونٛٹھ یہِ پَن کران۔ مےٚ کیٛاہ سا گوٚو؟ مےٚ کوٗتاہ کرٛوٗد گوٚو؟ مےٚ کوٗتاہ غلط کوٚر تَمہِ ساتہٕ۔ سٮ۪ٹھاہ وومان۔ تہٕ میٛٲنۍ شُرۍ تہِ چھِ رٔٹمٕتۍ، شُرۍ رٔٹمٕتۍ کٔڑۍ۔ بہٕ چھُس جیلَس منٛز پھسان۔ وٕچھ تہٕ مےٚ کیٛاہ یہاں گوٚو۔ کدھر دیکھو۔ مےٚ کوٚر تَتہِ لَتہٕ بوٚڑ۔ فوکس کرو۔ بہٕ کھوٚتُس بُٹہٕ ژھانٛڈان۔ آ۔ تہٕ مےٚ کوٚر سٮ۪ٹھاہ ژھیوٚٹ تہٕ مےٚ گوٚو یہِ۔ مےٚ کوٚر غلط، ہا۔ آ، یہِ چھُ سونٛچان۔ اَسہِ کوٗتاہ وۄبداو آیہِ وۄنۍ، اَسہِ کوٗتاہ دۄکھ آو وۄنۍ۔ أمِس آو یہِ پَن والنہٕ تہٕ یہِ نیوٗکھ۔ آ۔ اوترٕ گٔے گرٕ۔ یَپٲرۍ گٔے نا کوٗر، تہٕ یہِ گٔے کوٗر تہٕ أمِس دیُتُکھ اَتہِ ماجہِ، أمو دیُتہوس تیوٚنٛگُل۔ یِمو دیُت اَتھ تیوٚنٛگُل تہٕ بیٚیہِ دیُتہوس نٔویٖد۔ بیٚیہِ دِژہَس یہِ روٹھ۔ اَکھ روٹھ کانٛہہ، اَکھ روٹھ دیُتہوس دیُتہوس۔ روٹھ کھنٛڈ، بیٚیہِ کھیٚیہِ نٔویٖد پیٖنٛتہِ۔ پوٚز کَتھ چھِ۔ یہِ آیہِ تہٕ دوٚپنَس، "ماجہِ، کیٛاہ گوٚے ژےٚ؟ ژٕ کَتہِ ٲسٕے ییٖتِس کالَس؟" دوٚپنَس، "ماجی، ژےٚ چھے نا کھنٛڈ بابا اوس، بابہٕ اوس ہے سون، أسۍ ہسا بَناو بابان کوٚر نہٕ ژھیوٚٹ۔ سُے دۄہ چھِ یِم تہِ بَناوان آز۔" مےٚ ووٚن یِمو روٚٹ، دوٚپنَس، "ٹھیٖک کوٚرُتھ۔" دوٚپنَس، "وۄنۍ چھُنہ یہِ، مےٚ اوٚن وۄنۍ نٔویٖد تہٕ ہَتہٕ رَٹھ کھےٚ۔" دوٚپنَس، "ٹھیٖک کوٚر۔" دوٚپنَس، "وۄنۍ گژھے بہٕ تہِ گُرۍ لیٚدٕ منٛز۔ تہٕ یہِ، بہٕ تہِ کَرَے۔" تَتہِ اَنَے بہٕ وُشکہٕ۔ آ، تَتہِ أنِس وُشکہٕ، دوس وُچھُن تَتہِ لیٚدِ منٛز۔ اَتھو سۭتۍ ژھورُن کوٚرُن، اوٚنُن تَتہِ اَکھ یہِ کٹور کھنٛڈ۔ کٹور کھنٛڈ وُشکہٕ اوٚنُن تَتہِ جمع کٔرِتھ۔ آ، اوٚنُکھ، چھوٚلُکھ یہِ ماجہِ کورِ دۄنوٕنی۔ اچھا، پوٚز کَتھ چھِ۔ آ، بَس کوٚرُکھ لِوُکھ ڈُوُکھ۔ آ۔ مٔنٛجِکھ بانہٕ وانہٕ، کوٚرُکھ ٹرٛانٛٹ سۄدٕ، کٔرِکھ پَلو دَلو چھٔلِتھ۔ بَڑٕ شوٗژ سان پٲٹھۍ کوٚرُکھ یہِ۔ سان، مَنہٕ سان۔ بَنووُکھ روٹھ اَکھ۔ آ، بَنووُکھ روٹھ۔ کَلہٕ تُلُکھ تہٕ گرٛٹَس منٛز پیوٗہُکھ۔ اچھا، گرٛٹَس منٛز پیوٗہُکھ، بَڑٕ۔ اَتھ چھِ، بیٚیہِ چھِنہٕ مٔدریر ترٛاوان، ژھوٚٹ۔ اچھا۔ شکر ترٛووُس، گور۔ شکر ترٛووُس، اچھا، اچھا، یہِ گُڑ، گُڑ۔ ڈیزی تہِ اوس اَسہِ گُڑ ترٛوومُت، آ۔ اچھا، اچھا، ڈیزی تہِ اوس ترٛوومُت۔ آ، یی۔ اَہَن، یہِ چھُ مٔدرَم، مٔدرَم، آ، پتنجلی وول، آ۔ بس یِتھ پٲٹھۍ اوس، یِمو اوس پانَے سُہ اوٹ ووٹ۔ پوٚز کَتھ چھےٚ، آ، توٚر۔ گۄڈٕ ٲس أڑۍ کھٲسِر۔ آ۔ اَتھ درٛاے ڈاے روٹھ۔ اچھا، ڈاے روٹھ درٛاے۔ اَتھ درٛاے ڈاے روٹھ۔ پوٚز کَتھ۔ دوٚپُس، مٲجی، یِم کَتہِ تھوٚوُکھ؟ یہِ، دوٚپنَس، تھاو پوٗری ہُتھ کرٛنٛجلِس تَل۔ اچھا، روٹھ تھوٚوُن پَتہٕ کرٛنٛجلِس تَل۔ اَہَنہِ کرٛنٛجلِس تَل، تَمہِ سۭتۍ۔ اَہَنہِ کرٛنٛجلِس تَل۔ اَدٕ کیٛاہ، پَتہٕ چھِ شامنَس گژھان، یہِ تُلان چھِ وۄنۍ اَتھ یہِ تھوٚد۔ اَہَنہِ مولا۔ یِتھ پٲٹھۍ تِم أسۍ ٹوٹھ چھِ، تِتھ پٲٹھۍ۔ نہ، نہ، کیٛاہ پَتہٕ چھُ تَتھ سُہ، ییٚمہِ ساتہٕ تھوٚد تُلُن، پَتہٕ کیٛاہ گوٚو؟ پَتہٕ چھِ آسان سۄنہٕ سٕنٛدۍ ڈاے روٹھ۔ سۄنہٕ سُنٛد ڈاے روٹھ گوٚمُت۔ پَزے، ویری گُڈ، ایٚکسِلنٹ۔ ہُپٲرۍ چھُ یِوان۔ مَزٕ آو۔ ہُپٲرۍ چھُ راجَس یِوان، یہِ سوٗنٛچان، تٔمِس یِوان خبر، ہے، راجَس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ کھوٚتمُت۔ یہِ ہسا چھُ کٕہٕنۍ قصوٗر چھُنہٕ کھوٚتمُت۔ یہِ ہسا چھُ بے قصوٗر بِچور روٚٹمُت۔ أمِس ہسا چھُ جان، أمِس کٔرِو سا بیٚیہِ، أمِس دِیِو بنٛگلہٕ وُنٛگلہٕ سورُے، پَلو وَلو سورُے۔ اچھا۔ پَنُن سورُے جایداد دِتھ، یہِ ہسا گژھِ پَنُن۔ یہِ ترٛٲیِن سا واپَس۔ آ، یہِ کٔرِو رِہا۔ اچھا۔ کوٚرُکھ یہِ رِہا تَمی وقتہٕ، یہِ گوٚو پَنُن گَرٕ۔ ہُم گٔے وارٕ کارٕ، کیٛاہ چھِ أمِس دیُتُکھ راج تہِ واپَس۔ راج صاحب سورُے پاٹھ سورُے۔ یِتھ پٲٹھۍ تِمَن ٹوٹیو، تِتھ پٲٹھۍ تُل تٔمۍ میٲنِس خانَس، میٛانٮ۪ن سارنٕے۔ سارنٕے۔ دُنیاہَس پرٛزِ، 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 دیٖنی دَرُن میٛانہِ۔ سٲرسٕے دُنیاہَس۔ میٛٲنِس پَرِوارَس، میٛٲنِس پَرِوارَس۔ بیٚیہِ پَرِوارَس سٲرسٕے دُنیاہَس۔ وارٕ کارٕ اَسان تہٕ اَسان تہٕ گِنٛدان، جَنایہِ ہُنٛد خانٛدر، اَنکُرِ میکل اَسان تہٕ گِنٛدان، روٗدٕ وَرٲے، روٗدٕ وَرٲے، ؤسۍ تَن نَکھٕ وارٕ کارٕ، گٔژھۍ تَن وٲرِو، اَسان تہٕ گِنٛدان، مۄکھ سۄنہٕ برٛٲر تہٕ مۄختہٕ چھٔژ گژھان نہٕ بیا جی نہِ۔ او، ویری گُڈ۔ بیا جی نہِ کھۄنہِ پٮ۪ٹھ، بیا جی۔ ایٚکسِلنٹ، بیا جی نہِ پٮ۪ٹھ۔ بیا جی روٗزتن لَچھَس ؤرِیَس منٛز، راجا جی، بٲر آسہِ، سٲری روٗزتن وارٕ وارٕ، بٲے ہٮ۪تھ، پوٚپُے ہٮ۪تھ، سٲری موٗجوٗد۔ آ، بٔبی ہَس میلتن نوکری، بٔبی کٔرتن کٲشِر بَٹہٕ کورِ سۭتۍ کٔرتن خانٛدر۔ اَصٕل، اَصٕل وارٕ کارٕ تٔمِس تہٕ یہِ تٔمِس بَنہِ کٲم نہ چھےٚ، تہِ سوٗزتن تٔمِس۔ پَتہٕ ییٖتن تٔمِس وارٕ کارٕ میٖما ہِش کٲشِر بَٹہٕ کوٗر، کٲشِر بَٹہٕ کوٗر۔ کٲشِر کوٗر۔ تہٕ بیٚیہِ اَنکُرِس تہِ اَکھ کٲشِر بَٹہٕ کوٗر وٕچھِتھ۔ آ، نہ وٕچھ، اَنکُر چھُنہٕ وٕنہِ، اَنکُر چھُ وٕنہِ واریاہ ٹایم۔ اَنکُر تہٕ بُبوٗ گوٚو لۄکُٹ یِم۔ آ، بُبوٗ تہٕ اَنکُر چھُ لۄکُٹ وٕنہِ۔ اچھا، اچھا۔ وٕنہِ چھِ لاینہِ منٛز۔ وٕنہِ چھِ 5-5 ؤری۔ چلو، پرٛارو۔ جے بجرنگ بلی، جے، جے۔ جے، جے ماتا، جے ماتا۔ جے ماتا، جے ماتا، جے ماتا، جے ماتا۔ Very good, very good. نہ، تیٚلہِ ضروٗر وَنہِ مولا۔ ترٛایہِ مٔمی گۄڈٕنٮ۪تھ ژٕ۔ ترٛایہِ گوٚبری۔ ترٛایہِ مولا، very good. This is very important. This is the goddess, and then there mummy is just putting all this sacred, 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 sacred grass with flowers, petals, and some coins also, some money also inside this goddess, so that we should be blessed and we should be happy, and we should also be there. Now I will also be putting it there. تَلہ مولا یَتھ، رَٹ یہِ، یِتھ پٲٹھۍ، کیمرا رَٹ مےٚ کُنَتھ۔ So I also need to do it now. چلو مولا۔ Head of the family, madam. Head of the family, head of the family. Sania پاکی۔ نمسکار کر ٹھیٖک پٲٹھۍ۔ نمسکار کرو، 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 اَنکُر ژےٚ تہِ وَنہِ ڈالی وَتہِ، وۄنۍ پَکہِ ترٛایہِ زٔمیٖن۔ ترٛایہِ، ترٛایہِ، ترٛایہِ وَتہِ مولا۔ پَتہٕ سا پَکھ، پوٚک، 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 ترٛاو، پوٚک، ترٛاو۔ ترٛاو پوٚپا مولا۔ ترٛاو سا۔ کر ژٕ نمسکار۔ نمسکار، نمسکار، نمسکار کٔرِو سورُے، نمسکار کٔرِو سورُے۔ نمسکار کٔرِو سورُے۔ So this was very important, you know. So, you know, this is very important. This is prasad. These are the sweet cakes that have been prepared in pure ghee, pure ghee on the morning, and then we will be having now, you just see, I'll just show you this very important, this is fuluk, fuluk, you know, this very important. I'm having clean hands, no doubt about it, and this is fuluk, fuluk is this, this fuluk will be taken with this, what you call that, very nice and excellent bujai. Bujai means that it is prepared in With great love and affection, this has been prepared of the brinjals, baingan, with curd. And so she's giving for Sanivar now. This is very auspicious, this is very important, this is very sacred, and this is of course divine. And now you have to cover this, you know, this with rot, and then with some fruit also. And this is the goddess, as you understand, as you can see very, very clearly, very vividly, that the goddess is there. Bibi Garaz Moj, what we tell Kashmiri Pandits, we thousands of years we have been celebrating this very important, very important, very important, this religious function. So, ladies and gentlemen, you have seen that now this very important celebration has been there. Celebration of the year 2016. In every Kashmiri Pandit family around the world, after, whether in Kashmir or outside Kashmir, it's being celebrated every year, every year in the month of around July or August. There is a fixed dates around, maybe in around weeks or 15 days time. There are 2 or 3 days on this religious function is celebrated. And then there is a lot of joys. We always pray for the betterment of the world, for the betterment of the family, aiming at only goodness. The crux and the gist, the focus is that we have to shun the evil and only be on the good and goodness. Do only good deeds, respect your elders, do puja and prayers to the God and seek their blessings. So with that, I just wind up it here. Ladies and gentlemen, we have celebrated 2016 Pan with Mummy Shanta Kher. Shanta Kher, she is the head of the family. She has told you the story in a very nice manner, in an excellent manner, and the complete story is there. Now, thank you very much. God bless you.